اسہِ سارنٕے ہٕنٛدِس علمس، ایٖمانس، معرفتس تہٕ محبتِ محمد و آلِ محمدس منٛز ٲسِن مزید اضافہٕ نصیب۔ ییٚمہِ روزِ جمعہٕکۍ برکات تہٕ حسنات ٲسِن اسہِ سارنٕے عطا۔ تۄہہِ سارنٕے مومنیٖنن تہٕ مومناتن ہٕنٛدِس خدمتس منٛز عیٖدِ ولایت، عیٖدِ امامت، عیٖدِ اتمامِ وعدۂ حق، عیٖدِ اکمالِ دین، عیٖدِ سعیدِ غدیرٕچ مبارک بٲدی چھُس عرض کران۔ پٔتمہِ جمعہ یُس موضوع تُل، سُہ موضوع چھُ انسان سُنٛد آغاز تہٕ انجام۔ ییٚتٮ۪ن مےٚ آیت سرنامہٕ دِژ قرار، خداے تعالیٰ فرماوان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ، کھوٗژِو خدایس، تقویٰ کٔرِو اختیار، مگر تیوٗتاہ یوٗتاہ تقویٰ اختیار کرنُک حق چھُ۔ پتہٕ فرموو خداے تعالیٰ ہن، ولا تموتن، تیٖتِس کالس مٔرزیو نہٕ، الا وانتم مسلمون، مگر مسلمانٕے مٔرزیو۔ یہِ آیت چھےٚ واریاہ پیغام اسہِ دِوان۔ پٔتمہِ جمعہ کٔر مےٚ مرنس متعلق آیات نے کینٛہہ عرٲیض پیش، موت۔ خداے تعالیٰ فرمان، ولا تموتن، تیٖتِس کالس مٔرزیو نہٕ، مگر مسلمان مٔرزیو۔ انسانس پزِ نہٕ موتس نِش غٲفِل روزُن کینٛہہ۔ یہِ مےٚ اوترٕ عرض کوٚر، بہٕ کرٕ 5 منٹن سُہ بیٚیہِ تُہنٛدِس خدمتس منٛز واپس بیان۔ اگر دُنیاہس منٛز پرٛٮ۪تھ چیٖزس متعلق انسان غٲفِل روزِ، موتھٕے یوت چھُ سۄ چیٖز یتھ نہٕ انسان غٲفِل ہیٚکہِ روٗزِتھ کِہیٖنۍ۔ زمانن تہٕ دُنیاہن کوٚر خدایس انکار، رسولس انکار، انبیاہن انکار، مگر موتس ہیوٚکُکھ نہٕ انکار کٔرِتھ کِہیٖنۍ۔ مسلمان ٲسۍتن، کٲفِر ٲسۍتن، مُشرِک ٲسۍتن، مُلحد ٲسۍتن، کمیونسٹ ٲسۍتن، یِمو کوٚر پرٛٮ۪تھ انکار۔ موتھٕے یوت چھُ سُہ چیٖز، یِمو نہٕ، موتس آو نہٕ انکار کرنہٕ کِہیٖنۍ۔ موت چھُ سُہ چیٖزا یتھ نہٕ انکار ہیوٚک کٔرِتھٕے۔ توے ٲسۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم ہمیشہِ موتہٕ خٲطرٕ آمادٕ روزان، موتہٕ خٲطرٕ تیار روزان۔ یہِ تہِ چھُ یِوان وننہٕ، ییٚلہِ ووٚن کہِ رسول کریم ٲسۍ فرماوان، یا رسول اللہ، پگاہ ییٖوٕ تُہۍ سون گرٕ یا پگاہ کروٕ ہۄ کٲم؟ دپان ٲسِکھ، انشاء اللہ۔ انشاء اللہ مطلبٕے گوٚو موت خٲطرٕ سُہ آمادٕ۔ انشاء اللہ، یعنی ییٚلہِ خۄدا یژھِ۔ اگر نہٕ خۄدایَن یوٚژھ، بہٕ نہ زَن بہٕ أزۍ راتَس منٛز درٛاس۔ مےٚ کوٚر اوترٕ عرض کہِ کینٛہہ علماء چھِ اَسہِ منٛز تِم تہِ گُزریمٕتۍ پَتھ کالہِ، ییٚلہِ تِم ٲیِنہٕ وٕچھان، شیٖشہٕ وٕچھان، پَتہٕ وٕچھان پنٛنِس شیٖشَس منٛز پانَس ریشہِ وال اَکھ سفید گوٚمُت، مَس وال اَکھ سفید گوٚمُت، تِم ٲسۍ پانَس سۭتۍ وَنان، پانہ، وَنان روٗدُے نہٕ وقت آرام کَرنُک کینٛہہ۔ وۄنۍ مۄکلے وقت۔ پانہ وَنان روٗدُے نہٕ غٲفِل روزنُک وقت کینٛہہ، وۄنۍ حظ چھُے آلو تورٕ۔ اے نفسہٕ، غفلتُک وقت مۄکلیو۔ یِم چھِی نہٕ سفید وال فقط بُجرٕچی یٲژ علامت کینٛہہ، بلکہِ یہِ چھے نیرنُک اعلان اکھ۔ وۄنۍ کیٛاہ پزِ انسانس کرُن؟ یتھ دُنیاہس سۭتۍ نہٕ دِل لگاوُن کینٛہہ، یتھ دُنیاہس سۭتۍ نہٕ دِل لگاوُن کینٛہہ۔ توے چھُ امیر المومنین تہِ فرماوان، الشیب نذیر الموت۔ سفید مس چھُ گژھان یا سفید ریش چھُ موتُک آلو اکھ۔ تہٕ سُہ کوٗتاہ بدنصیب انسان یُس پننٮ۪ن خواہشاتن پتہٕ پتہٕ دوران دُنیاہس منٛز، مگر موت چھُس پتہٕ پتہٕ دوران، موت چھُس پتہٕ پتہٕ دوران۔ موتٕچ سپیڈ چھےٚ زیادٕ تیز چانہِ سپیڈ کھۄتہٕ۔ أسۍ چھِ سپیڈ لگاوان خواہشاتن پتہٕ پتہٕ، بٕے گوٚژھُس ہُمِس برونٛہہ نیرُن، ہُمِس پتہٕ گوٚژھُس نہٕ بہٕ نیرُن کِہیٖنۍ۔ مولانا روم چھُ اکھ مثال اکھ دِوان، فارسی پٲٹھۍ چھُ یہِ۔ مولانا روم چھُ فرماوان کہِ اکھ گاوا ہسا ٲس، یہِ ہسا ٲس أکِس باغس گژھان گاسہٕ کھیٚنہِ۔ ییٚلہِ اتھ باغس منٛز واتہِ ہے، یہِ ٲس دپان، بٕے گٔژھٕس یہِ سٲرٕے گاسہٕ مۄکلاوٕنۍ کھٮ۪تھ۔ پتہٕ ییٚلہِ کھٮ۪وان، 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 کھٮ۪وان ٲس یہِ گاسہٕ، ییٚلہِ وۄنۍ أمِس گاسہٕ کھٮ۪وان، کھٮ۪وان یَڈ یی ہا، پتہٕ ٲس ڈاکُر کران، نیران ٲس یہِ گاو واپس۔ یُتھُے وۄنۍ یہِ کھٮ۪تھ چٮ۪تھ شۄنٛگان ٲس پننِس طبیلس منٛز یہِ گاو، راتس اوس أمِس گٲو آسان یی ذہنس منٛز، یُتھ نہٕ بہٕ پگاہ لیٹ گژھِ تہٕ تتہِ نی بیٚیہِ کانٛہہ سُہ گاسہٕ کھٮ۪تھ، تتہِ چھُ وُنہِ واریاہ گاسہٕ۔ راتس اوس أمِس اَمے ٹینشن سۭتۍ پنُن پان ہران، کیٛازِ یہِ ٹٮ۪نشن چھُنہ اِنسانَس ہرناوان۔ اگر اِنسانَس دَپو، اگر کانٛہہ جانور اَنون، یہِ چھُ ایٚکسپیرمنٹ تہِ کوٚرمُت، تٔمِس تھاوو جانورَس کھٮ۪نہٕ کھۄردی واریاہ برٛونٛہہ کَنہِ، مگر تٔمِس تھاوون جنٛگلی جانور برٛونٛہہ کَنہِ اِستادٕ، ٲس مٕژرٲیِتھ۔ یہِ اگر خبر کوٗتاہ تہِ کھیٚیہِ، یہِ کھٮ۪ن لَگہِ نہٕ أمِس، کہِ أمِس چھُ ٹٮ۪نشن ہُمۍ سُنٛد، یہِ گژھِ نہٕ نٮ۪نٛگلٲوِتھ ژھُنُن۔ یہِ چھُ ہران، یہِ چھَنہٕ طاقت لَبان کِہیٖنۍ۔ یہِ گاو ٲس راتَس روزان أتھۍ ٹٮ۪نشنَس منٛز، پگاہ کیٛاہ کَرٕ، ہُتھ گاسہٕ گٔژھ نہٕ بیٚیہِ کانٛہہ گاو یِنۍ کھیٚنہِ کینٛہہ۔ أمِس اوس راتَس بِچارِ یہِ کھٮ۪ن اوس نہٕ أمِس لَگان کینٛہہ، یہِ ٲس ہیٚرِتھ پٮ۪وان۔ پَتہٕ ٲس پَگاہ صُبحٲے بیٚیہِ سُلہِ نیران، کھٮ۪وان ٲس بیٚیہِ سُے گاسہٕ، یَڈ بٔرِتھ یِوان ٲس بیٚیہِ واپَس۔ راتَس اوسُس بیٚیہِ سُہ پٮ۪وان ہیٚرِتھ، نٮ۪ستہِ کِنۍ اوس نیران سورُے۔ پَتہٕ چھُ فرماوان مولانا روم، یِہوٚے مِثال چھِ اِنسان سٕنٛز یَتھ دُنیاہَس منٛز۔ اِنسان چھُ دۄہَس کران کٲم کار، دوڑ دوٗپ، بِزنِس مین بِزنِس کران، دُکاندار دُکاندٲری کران، نوکر پیش نوکر پیش۔ پرٛٮ۪تھ کانٛہہ چھُ گاسہٕ کھٮ۪نَس منٛز مشغوٗل۔ پرٛٮ۪تھ کانٛہہ چھُ گاسہٕ کھٮ۪نَس منٛز مشغوٗل۔ پَتہٕ ییٚلہِ گاسہٕ مۄکلاوان چھُ کھٮ۪تھ، یہِ تہِ چھُس نہٕ برداش گژھان، بیٛاکھ کھیٚیہِ زیادٕ میٛانہِ کھۄتہٕ گاسہٕ۔ پَتہٕ چھُ أتھۍ منٛز ہران تہِ یہِ۔ أمِس چھُ نَستہِ کِنۍ نیران یہِ دُنیہُک عٲش، دُنیہُک آرام، دُنیہُک سکوٗن، دُنیہٕچ فیسلٹی۔ یہِ چھُ أمِس سورُے نَستہِ کِنۍ نیران بیٚکِس کُن وٕچھ وٕچھ، بیٚکِس کُن وٕچھ وٕچھ۔ تَوَے چھُ سورہ طٰہس منٛز تہِ خۄداے تعالیٰ فرماوان، "ولا تمدن عينيك إلى ما متعنا به أزواجا منهم زهرة الحياة الدنيا۔" مہٕ ٲسِو پننہِ أچھ تُلان وۄپرن کُن، ہُمِس چھُ یہِ، مےٚ چھُنہٕ، ییٚمِس چھُ یہِ، مےٚ چھُنہٕ، ییٚمِس چھُ یہِ۔ یہِ چھُ بوٚڑ دود اکھ، یہِ چھُ بوٚڑ مرض اکھ، یہِ چھِ بٔڑ خرٲبی اکھ، اتھ چھُنہٕ علاجا کِہیٖنۍ۔ خۄداے فرماوان، "زهرة الحياة الدنيا"، یۄس دُنیٲیی زندگی چھِ نا، یہِ چھِ زہرہ۔ زہرہ چھِ ونان أکِس تِتھِس پوشس یُس نہٕ پھۄلان چھُ کینٛہہ، أتی روزان، گۄنچے روزان، پتہٕ پٮ۪وان ؤسۍ۔ پھۄلوُن پوش گوٚو الگ۔ خۄداے تعالیٰ یژھان سمجھاوُن، ییٚتہِ نہ چھُنہٕ دُنیاہس منٛز کٲنٛسہِ ہٕنٛدِس انسان سٕنٛدِس ارمانُک پوش پھۄلان، ییٚتہِ چھِنہٕ سٲری ارمان زانٛہہ نیران۔ خۄدایَن دُنیا بنوومُت یُتھُے، ییٚتہِ چھِنہٕ ارمان نیران۔ اگر أسۍ بِل گیٹس تہِ انون، امبانی تہِ انون، اڈانی تہِ انون، دوٚپُس، "تۄہہِ چھُو ارمان درٛامٕتۍ سٲری"، تِم کیٛاہ ونن؟ نہ، وُنہِ درٛاے نہٕ اَسہِ ارمان۔ دُنیا چھُ پلیٹ فارمٕے یِہوٚے۔ تَوَے چھُ خۄداوندِ کریٖمٕے پٔتمہِ جمعہ عرض کوٚر، قرآنِ مجیدس منٛز موتُک ذِکر 145 لٹہِ کوٚرمُت، حیاتُک ذِکر تہِ کوٚرمُت کٔژِ لٹہِ؟ 145 لٹہِ۔ قرآنس منٛز چھُ موتُک، دُنیہُک ذِکر 115 لٹہِ، ٲخرتُک ذِکر 115 لٹہِ۔ فرشتن ہُنٛد ذِکر چھُ 80 لٹہِ، تہٕ شیطان سُنٛد ذِکر تہِ کیٛاہ چھُ؟ 80۔ قرآن مجیدن چھِ برابر ترٛکرٕ ہٲومٕژ اَتہِ نَسَن، مگر اِنسان چھُ غٲفِل۔ یۄس مےٚ یہِ آیت سرنامہٕ قرار دِژ، "یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون"۔ اِنسانا، تقویٰ کر اختیار یوٗتاہ حق چھُ، تیٖتِس کالس مہٕ مر، مگر مُسلمانٕے مر۔ یہِ آیت چھِ اَسہِ سمجھاوان کہِ کۭتیاہ مومِن تہٕ ایٖماندار چھِ تِم، یِمو 80 ؤرین ایٖمانس پٮ۪ٹھ روٗدۍ، مگر اینڈس ییٚلہِ دُنیا منٛز نیرُن اوسُکھ، تِژھ عملہ نیکھ کٔرِتھ، دُنیا پیوٚو سورُے ایٖمان ییٚتی ٹاس کٔرِتھ، پانہٕ ژٔلۍ ژھیٚری بہٕ تہِ گٔے جہنمس۔ یِژھ مثال چھِ گٔمٕژ پتھ کُن۔ توے چھُ آسان مومِنس ہمیشہِ خوف، وقتِ ٲخر گوٚژھُم ایٖمان سۭتۍ روزُن۔ یہِ گوٚژھُم نہٕ ییٚتی پیوٚن۔ کم کم حٲج، کم کم زوار، کم کم قرآن خوان، کم کم بٔڑۍ عبادت گُزار۔ دُنیا گُزورُکھ سورُے ایٖمانس پٮ۪ٹھ، مگر پٔتمٮ۪ن گرن نِیَکھ خرٲبیا کٔرِتھ۔ اوسُکھ، یہِ چھُ آسان چانس، کٲنٛسہِ اِنسانس چانس۔ خۄداے دِوان پتہٕ چانس، وٕچھو ژٕ یہِ ایٖمان لٔگی ژےٚ پگاہ سۭتۍ۔ اوسُس پوٚز وَنُن، کھوٚٹُن پوٚز، اینڈس درٛاو بے ایٖمان۔ ییٚتہِ گوٚو حضرت شیخ عباس قمی رحمتہ اللہ علیہ، ییٚمۍ مفاتیح الجنان چھِ لیٚچھمٕژ۔ شیخ عباس قمی ییٚلہِ مرُن آن ووت أمِس نزدیٖک، أمۍ چھِ پننہِ زندگی کِتاب لیٚچھمٕژ واریاہ، کٲم کٔرمٕژ واریاہ۔ اگر نہٕ أمۍ کٕہٕنۍ تہِ کِتاب لیٚچھمٕژ آسہِ، فقط مفاتیح یۄس آسہِ لیٚچھمٕژ، کٲفی چھَس۔ اَمہِ ورٲے چھِ أمۍ واریاہ لیٚچھمٕژ۔ ییٚلہِ أمِس مرُن وقت ووت، پتہٕ اوس یہِ ترٛاوان نظر اَتھ شلفس کُن، یَتھ شلفس پٮ۪ٹھ أمۍ تِم کِتاب آسہٕ لیٚچھمَژٕ، تِم کِتاب آسہٕ لٲنۍ لٲنۍ تٔتھۍ شلفس پٮ۪ٹھ۔ یہِ چھُ وٕچھان تہٕ وٕچھان، وٕچھان تہٕ وٕچھان۔ پتہٕ ووٚنُن پننٮ۪ن بچن، دوٚپنس، "میانیو شُریو، مےٚ تُلِو ییٚمہِ کمرٕ منٛز تھوٚد، نتہٕ تُلِو یہِ کِتابن ہُنٛد شلف ییٚمہِ کمرٕ منٛز تھوٚد۔" دوٚپہس، "بابا، کیازِ؟" دوٚپُن، مےٚ چھِ پٮ۪وان تہٕ پٮ۪وان یِمن کِتابن کُن نظر، بہٕ چھُس کھۄژان، بہٕ چھُس أنٛدرۍ کِنۍ گژھان محسوٗس، مےٚ چھُ گژھان پننہِ جایہِ فخر نہ پانہ، ژےٚ چھے ییٖژاہ کٲم کٔرمٕژ، پرواے چھُنہٕ کینٛہہ، ژےٚ میلی تَتہِ جزا واریاہ تھوٚد، ژےٚ چھے اصل کٲم کٔرمٕژ دُنیاہَس منٛز۔ بہٕ چھُس دَپان، مےٚ گوٚژھ نہٕ اَمیُک تکبر گژھُن، بہٕ گوٚژھ نہٕ دُنیا منٛز نیرُن بے ایمان وۄنۍ۔ ساروی کھۄتہٕ سیریس مسلہٕ چھُ یہِ کہِ کۭتیاہ مومن چھِ پوٗرٕ زندگی ایمانس پٮ۪ٹھ روزان، مگر نیرنہٕ وِزِ بے ایمان نیران، نیرنہٕ وِزِ بے ایمان نیران۔ آغاز آسان واریاہ اصل، انجام آسان خراب۔ ابتدا آسان واریاہ اصل، انتہا آسان خراب۔ سٹارٹ، بگن آسان واریاہ اصل، اینڈ آسان واریاہ۔ اچھا، کینٛہہ چھِ اَمِکۍ ریسِپروکل، اَمِکۍ اپوزِٹ۔ کینٛہہ نفر چھِ یِم پننہِ پوٗرٕ زندگی روٗدۍ بے ایمان۔ نٮ۪ماز ٲسۍ نہٕ پران، دھوکہٕ دہی ٲسۍ کران، غلط کامہِ ٲسۍ کران، مگر نیران نیران کٔر تِمو تِژھ کٲمہ اکھ، اینڈس درٛاے ایماندار ییٚمہِ دُنیا منٛز۔ گوٚو، اینڈ چھُ مُہِم، اینڈ۔ آغاز چھُنہٕ مُہِم، ژٕ کیٛاہ اوسُکھ گۄڈٕ، حضرت حُر کیٛاہ اوس گۄڈٕ، حضرت حُر کیٛاہ اوس گۄڈٕ، اینڈس کیٛاہ درٛاو؟ اوٚڑ دۄہ گُزورُن حضرت امام حسینس سۭتۍ علیہ الصلوۃ والسلام۔ اوٚڑ دۄہ، اکھ دۄہ تہِ نہٕ کینٛہہ، اوٚڑ دۄہ۔ گوٚو، اینڈ چھُ مُہِم، سٹارٹ چھُنہٕ مُہِم کِہیٖنۍ۔ کۭتیاہ چھِ دُنیاہَس منٛز تِم تہِ لُکھ یِمن سٹارٹ اوس واریاہ گنٛدٕ، مگر اینڈ درٛاکھ زبردست۔ اینڈ اوسُکھ سپیشل، اینڈ اوسُکھ سپیشل۔ واریاہ مثال چھِ تِم تہِ، واریاہ مثال تِم تہِ۔ ہم چھِ ہمیشہِ مثال دِوان، سُہ ایرانَس منٛز سُہ ژوٗر اوس، طیب اوس تٔمِس ناو، ییٚمۍ دُنیاہَس منٛز پننہِ زندگی ڈکیٹی کٔر، ژوٗر اوس کران، پھران اوس دُکان ہُپٲرۍ یَپٲرۍ۔ پتہٕ اینڈس پٮ۪ٹھ ییٚلہِ سُہ رٔٹِتھ نیوٗکھ، سُہ اوس ژامُت ژوٗر کرنہِ أکِس جلوٗسس منٛز۔ أمِس چھَنہٕ پَیی جلوٗس کیٛاہ چھُ۔ سُہ جلوٗس اوس ایران کیو علماہو کوٚڑمُت امام خمینی سٕنٛدِس سپورٹس منٛز۔ سُہ جلوٗس اوس ایران کیو لوٗکو کوٚڑمُت امام خمینی سٕنٛدِس سپورٹس منٛز۔ شاہ ایران سٕنٛز فوج آے، تِمو نیوٗ سُہ جلوٗسے اندر بٔرِتھ، کوٚرُکھ گرفتار۔ یہِ طیب، یہِ ژوٗرِ تہِ بوٚرُکھ توٗرۍ۔ پتہٕ توٚر تِمن جیلرن فکرِ، ہے، أمِس بِچارس چھَنہٕ غلطی، یہِ اوس ژامُت ژوٗر کرنہِ جلوٗسس منٛز۔ یہِ زانہِ نہٕ امام خمینیَس۔ پتہٕ ووٚنہس، ول ژٕ دِ انٹرویو، ژٕ چھُکھ مشہوٗر گنڈٕ تہرانُک، ژٕ دِ انٹرویو میڈیاہس پٮ۪ٹھ، دپ امام خمینی چھُ اسہِ ہِوٮ۪ن گنڈن پونٛسہٕ دِوان، پتہٕ چھُ کڑان جلوٗس، تاکہِ أسۍ کرو امام خمینی سٕنٛز یہِ تحریٖک بدنام، یہِ گژھِ تحریٖک ختم۔ طیبن دوٚپُن، گۄڈٕ ٹھیٖک چھُ، پتہٕ دوٚپُنکھ، نہ، بہٕ تہٕ ژوٗر، بہٕ نہٕ امام خمینی رحمتہ اللہ علیہ سٕنٛدِس بوٗٹس برابر تہِ نہٕ۔ بہٕ کرا یہِ دغا بٲزی؟ نہ، میانہِ اتھٕ یِیو نہٕ یہِ کینٛہہ، میانہِ اتھٕ یِیو نہٕ کینٛہہ۔ أتھۍ پٮ۪ٹھ مورُکھ پتہٕ یہِ۔ أچھ کجکھ أمِس سٮ۪ٹھاہ سختی سان مورُکھ۔ یہِ کُس اوس؟ ڈکیٹ اکھ، ژوٗر اکھ۔ ییٚلہِ امام خمینی پیرسہٕ پٮ۪ٹھ واپس آے واریاہ ؤری بعد، گۄڈٕ گٔے أمِس ژوٗرِ سٕنٛزِ قبرِ نِش۔ پتہٕ ووٚنہس، طیب، چٲنۍ عاقبت گٔے بخیر، وۄنۍ کر ییٚمِس خمینی سٕنٛدِ خٲطرٕ دُعا، میٲنۍ عاقبت تہِ گژھِ بخیر گژھٕنۍ۔ تُہۍ سوٗنٛچِو ذرا، آغاز چھُنہٕ مُہِم، بِگنِنٛگ چھَنہٕ مُہِم، اینڈ چھُ مُہِم۔ اینڈس کیٛاہ کوٚرُتھ ژےٚ تہٕ درٛاکھ؟ اینڈ کیُتھ اوسُے اینڈ؟ رسول کریمس صلی اللہ علیہ وآلہ وسلمس اکھ صلوات ہا۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلمس سۭتۍ ٲسۍ کینٛہہ نفر تِم تہِ یِہُنٛد آغاز اوس واریاہ اصل، مگر انجام اوس نہٕ پتہٕ تِہُنٛد اصل کِہیٖنۍ۔ یِم رسول کریمس سۭتۍ سۭتۍ ٲسۍ، گۄڈٕ گۄڈٕ ٲسۍ سخ پوٗرٕ ساتھ، سپورٹ رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس مِشنس۔ پتہٕ ییٚلہِ امتحانٕچ گھڑی وٲژ، رسول کریم درٛاے ییٚمہِ دُنیا منٛز، سقیٖفُک واقعہ گوٚو، غدیٖر آو مٔشراونہٕ، پتہٕ توٚر فکرِ کُس کوٗتاہ چھُ آبہٕ تٔلۍ، کُس کوٗتاہ چھُ آبہٕ پیٚٹھۍ۔ سورُے گوٚو عیاں۔ گوٚو، آغاز چھُنہٕ مُہِم، انجامٕے چھُ مُہِم۔ حضرت حُرس اوس انجام اصل، آغاز اوسُس واریاہ غلط۔ أتھۍ چھِ ونان العدیلہ عند الموت۔ تمام نبی، تمام امام ٲسۍ امہِ نِش نجات منٛگان، خۄدایا، عدیلہ گوٚژھُم نہٕ موتہٕ وِزِ گژھُن کینٛہہ، یعنی موتہٕ وِزِ گوٚژھ نہٕ بہٕ بے ایمان نیرُن کینٛہہ، موتہٕ وِزِ گوٚژھ نہٕ بہٕ بے ایمان نیرُن کِہیٖنۍ۔ مُمکِن چھُ کٲنٛسہِ آسہِ پننہِ زندگی پوٗرٕ ایمان اوٚنمُت، عملہٕ کرِمَژ، مگر ییٚلہِ مرُن آن ووتُس، اَمہِ وِزِ درٛاو بے ایمان، ہُم عمل ومل پیٚیہِ سارے أتی پانہٕ درٛاو ژھوٚرُے۔ یہِ چھُ گوٚمُت واریاہن سۭتۍ۔ حضرت ابراہیم، ووصى بها إبراهيم بنيه ويعقوب يا بني إن الله اصطفى لكم الدين فلا تموتن إلا وأنتم مسلمون۔ حضرت ابراہیم تہِ، حضرت یعقوب تہِ ٲسۍ پننٮ۪ن شُرٮ۪ن کران یِہے وصیت، گوٚبرو، تُہۍ حض چھِو ایٖمانس پٮ۪ٹھ، مگر مٔرۍزیو تہِ کتھ پٮ۪ٹھ تُہۍ؟ ایٖمانسٕے پٮ۪ٹھ۔ مٔرۍزیو ایٖمانسٕے پٮ۪ٹھ۔ مٔرۍزیو ایٖمان۔ ییٚلہِ اَکہِ دۄہ خطبہ شعبانیہ شروع کوٚر، تَمہِ پتہٕ کوٚر گِریہ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ گِریہ کوٚرُکھ، مولا علیَن پرٛژھنَس، یا رسول اللہ، تُہۍ کیٛازِ چھِو گِریہ کران؟ دوٚپُن، گِریہ چھُس کران اَوٕ مۄکھٕ، پگاہ واتہِ اکھ زمانہ یی جلدی، ماہِ رمضانٕے آسہِ، شعبان مۄکلِتھ آسہِ رمضان، رمضانُک پٔتِم دۄہ آسان، چٲنِس ریشَس یِیہِ خوٗنُک خضاب کرنہٕ۔ گِریہ چھُس کران اَوٕ مۄکھٕ۔ حضرت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھِ فرماوان، یا رسول اللہ، فقلت یا رسول اللہ وذلك في سلامة من ديني۔ یہِ ووٚننَس نہٕ کہِ مےٚ کُس مارِ تَمہِ دۄہ، نہ، بہٕ چھُس علی، نہ، کیٛازِ مارن، مےٚ سا غلطی کٔرمٕژ، نہ۔ یہِ تہِ چھُس نہٕ عرض کران، یا رسول اللہ، یہِ کُس ماہِ رمضان یہِ آسہِ پگہُک کِنہٕ اَمہِ پتُک کِنہٕ 40 وٕہٕرۍ آسہِ، نہ، یِم سوالٕے چھِنہٕ علی کران۔ دوٚپمَس، یا رسول، تۄہہِ دِژوٕ مےٚ شہیٖد گژھنٕچ بشارت، ٹھیٖک چھُ، مےٚ ؤنۍ تو أکسٕے سوالس وۄنۍ جواب، ییٚلہِ بہٕ مارنہٕ یِمہٕ، وذلك في سلامة من ديني، بہٕ آسا دیٖنسٕے پٮ۪ٹھ کِنہٕ بہٕ آسہٕ دیٖن نِش انحراف کوٚرمُت؟ یہِ گوٚو امیر المومنین، یُس کُلہِ دیٖن چھُ، کُلہِ دیٖن چھُ، کُلہِ دیٖن چھُ علی۔ چھا صحیح کتھ؟ سُہ چھُ دپان، بہٕ گوٚژھُس مرنہٕ وِزِ دیٖندارٕے نیرُن۔ کیٛاہ بہٕ آسا نیرنہٕ وِزِ دیٖندارٕے؟ رسول کریم صلی اللہ علیہ وآلہ وسلم فرمونس، فی سلامت، فقال فی سلامت من دینک، آ، ژٕ آسکھ دیٖنسٕے پٮ۪ٹھ، تِژھ کتھ چھنہٕ کینٛہہ۔ رسول پتہٕ فرموس امیر المومنین، وۄنۍ چھُم نہٕ مےٚ غم کینٛہہ، موت یِیا مےٚ پٮ۪ٹھ یا بہٕ یِما موتس پٮ۪ٹھ۔ گوٚو، یہِ چھُ بوٚڑ بار مسلہٕ۔ حضرت سلمان الفارسی، ییٚمہِ سٕنٛدِ خٲطرٕ وننہٕ یِوان چھُ، سلمان منا، من اہل البیت، منا اہل البیت۔ سلمان چھُ اسہِ اہل بیتو منٛز، یا اسہِ اہل بیتو، ہم اہل بیت سے ہے۔ اکھ گوٚو، ییٚلہِ اکھ گوٚو، مےٚ چھُ پنُن گرٕ، سُہ چھُ مےٚ پَیی، یہِ چھُ پنُن گرٕ۔ بیٛاکھ دوست چھُ مےٚ تیوٗتاہ قریٖب آسان، بہٕ چھُس پتہٕ لوٗکن ونان، یہِ تہِ چھُ مےٚ گرٕ بٲژٕے۔ مگر آسان چھُنہٕ سُہ گرٕ بٲژ، وۄنۍ کتہِ اہلِ بیت، کتہِ سلمان۔ مگر حضرت سلمان سٕنٛدِ خٲطرٕ وننہٕ یِوان رسول کریم، دپان، یہِ تہِ چھُ گرٕ بٲژٕے۔ یعنی تِژھ چھِ أمِس اہمیت۔ حضرت سلمان تہِ اوس وقتِ ٲخر، ٲخری دمس منٛز، ییٚلہِ مرنُن وقت نزدیٖک ووتُس، خۄدایس دُعا منٛگان، دوٚپنس، خۄدایا، بہٕ گوٚژھسَے رسول کریم سٕنٛدسٕے دیٖنس پٮ۪ٹھ مرُن، یُتھ نہٕ بہٕ بے دیٖن مرے۔ گوٚو، یہِ چھُ اکھ سیریس مسلہٕ اکھ۔ نیرنہٕ وِزِ گژھِ انسانس ایمان نیرُن سۭتۍ۔ بہٕ دِمہٕ تۄہہِ مثال۔ کانٛہہ نفرا چھُ، أمِس آو وننہٕ، 10 وٕہٕرۍ چھی ژےٚ ییٚمہِ علاقہٕ منٛز نیرُن، ساوُتھ کشمیر منٛز، یہِ چھُ نارتھ کشمیر گژھُن بسنہِ 10 وٕہٕرۍ۔ یہِ کیٛاہ کرِ وۄنۍ؟ یہِ چھُ 10 ؤرین تھاوان چیٖز سۄمبرٲوِتھ۔ مےٚ چھُ نارتھ کشمیر، مےٚ چھُ کُپوارہ کھسُن بسنہِ، مےٚ چھُ اوٗڑی کھسُن بسنہِ۔ سۄمبراوان، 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 یُتھُے 10 ؤری وٲتۍ، دوٚپُس، پکھ سا، وۄنۍ ووت یہِ نیرنُک وقت۔ یہِ چھُ دَپان، مےٚ چھُ یوٗت سۄمبرومُت، یہِ گژھِ مےٚ توٗرۍ واتُن۔ اَدٕ وٲتی، ٹھیٖک چھُ، پیٹرولٕے چھُ مۄکلان، ٹرک چھےٚ گژھان بِہِتھ، بہٕ چھُنہٕ ہٮ۪کان یہِ تورٕ ٹرانسپورٹیشن کٔرِتھ۔ یہِ چھُ اَتھٕ ژھیوٚنُے نیران ییٚتہِ ساوُتھ کشمیٖر منٛز، اَتھٕ خٲلی نیران، گژھان چھُ تور بسنہِ۔ أمِس گٔے نہٕ یِم 10 ؤری ضایع؟ یہِ گوٚو نا نۄقصان اَکہِ حسابہٕ۔ ییٚمہِ خٲطرٕ أمۍ تگ دو کٔر، سُہ پیوٚو سورُے ییٚتی، پانہٕ ژوٚل ژھوٚرُے۔ یی ہیٚکہِ اِنسان سٕنٛدِس ایٖمانَس گٔژھِتھ۔ یِہوٚے مثال چھےٚ چانٮ۪ن تہٕ میٛانٮ۪ن نٮ۪مازَن۔ خۄدا دِیِن نجات، خۄدا دِیِن نجات۔ 60 ؤرین پرو أسۍ نٮ۪ماز، ییٚلہِ وۄنۍ تور نیرنُک وقت واتہِ، ٹرانسپورٹیشنُک وقت واتہِ، مُمکِن چھُ یِم سارے نٮ۪ماز پٮ۪ن ٹھس کٔرِتھ دُنیاہسٕے منٛز، پانہٕ ژَلہٕ بہٕ ژھوٚرُے تور، بہٕ تہِ گژھٕ جہنمس۔ تمام انبیاء، ائمہ، علماء ٲسۍ اتھ متعلق ہمیشہِ پریشان روزان، خۄدایا، عاقبت ایمان کٔرزِ ٲخرس پٮ۪ٹھ اسہِ نصیب۔ یعنی أسۍ گٔژھی ٲخرس پٮ۪ٹھ با ایمان ییٚتہِ نیرٕنۍ، أسۍ گٔژھی نہٕ بے ایمانٕے ییٚتہِ نیرٕنۍ۔ یہِ یہِ چھُ بوٚڑ مسلہٕ اکھ، اتھ چھِ ونان یہِ، یا چھِس ونان عاقبت بخیر، نتہٕ چھِس ونان عدیلہ عند الموت۔ مرنہٕ وِزِ گژھِ سیوٚد نیرٕنۍ۔ مرحوٗم اشراقی اوس داماد امام راحل حضرت امام خمینی سُنٛد۔ تٔمِس آو پرٛژھنہٕ، تُہۍ کیٛاہ دُعا چھِو کران؟ اگر ژےٚ پرٛژھنَے، ژےٚ کیٛاہ چھی دُنیاہَس منٛز ضروٗرت؟ ژٕ کیٛاہ منٛگکھ خۄدایَس؟ دوٚپنَس، بہٕ منٛگہٕ سُے یُس امام خمینی ہمیشہِ منٛگان اوس۔ امام خمینی کیٛاہ اوسُے منٛگان؟ اوس میون امام خمینی، کٲشِر پٲٹھۍ ہیہَر باب اوس۔ سُہ اوس مےٚ ہمیشہِ وَنان، منٛگُن گژھِ اَکُے چیٖز، خۄدایا، ییٚلہِ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، بہٕ گوٚژھُس یہِ ایٖمان تہٕ یِم عملہٕ ہٮ۪تھ نیرُن، ژھوٚرُے گوٚژھ نہٕ ییٚمہِ دُنیا منٛز نیرُن، ژھوٚرُے گوٚژھ نہٕ ییٚمہِ دُنیا منٛز نیرُن کِہیٖنۍ۔ شیطان سٕنٛز مثالٕے نیٖتو، خبر کۭتہَن ساسَن ؤرِیَن اوس رکوع کران، سجدٕ کران، عبادت کران، خبر کۭتہَن ساسَن ؤرِیَن۔ پتہٕ بیٚیہِ اوس ملٲیکن پرناوان تہِ۔ اینڈ اوسُس واریاہ غلط۔ اینڈس کیٛاہ کوٚرُن؟ قرآنٕچ بیٛاکھ مثال دِژمٕژ بنی اسرائیل کِس أکِس عٲبِد سٕنٛز۔ تٔمِس چھُ ناو بلعمِ باعور یا باعورا۔ سُہ اوس زبردست عٲبِد، پرہیزگار۔ اگر کانٛہہ بٮ۪مار گژھِ، أمِس اوس پھۄکھٕے یوت سُہ دِوان، تِم ٲسۍ ٹھیٖک گژھان أمِس پھۄکہٕ سۭتۍ۔ اینڈس گوٚو بُڈٕ وۄنۍ۔ یہِ اوس وٕچھٲنی یوت کٲنٛسہِ بٮ۪مار اوس، سُہ اوس ٹھیٖک گژھان۔ اینڈس پھسو یہِ پننہِ خاندارنہِ۔ دوٚپُس، بادشاہ چھی ونان، پھلٲنۍ غلط کٲم دِ انجام۔ ہے، ژٕ کر دعایہِ بد أکِس پیغمبرس خلاف، سُہ گژھِ ہارُن تہٕ بادشاہ گژھِ زینُن۔ دوٚپنَس، ہاے نہ نہ، مےٚ چھُ وۄنۍ مَرُن، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یِم کامہِ کٔرِتھ کینٛہہ۔ دوٚپنَس، ہے، وۄنۍ ہے وَنان ہے چھی، بیٖٹھ خاندارِنۍ روٗشِتھ وغیرہ، ہُہ یہِ، بہٕ کَرَے نہٕ کَتھٕے۔ بالآخر تہٕ وولُن نہٕ آیہِ۔ تَوَے چھُنہ قرآن مجیٖد فرماوان، "إن من أزواجكم وأولادكم عدوا لكم فاحذروه۔" کینٛہہ خاندارنہِ چھِ تِم تہِ آسان، یِم تُہنٛدِس دیٖنس چھِ دُشمن بنان۔ عدوا لكم، یِم چھِ دُشمن تُہنٛدۍ، فاحذروه، دوٗر ژٔلِو یِمن نِش۔ البتہٕ کینٛہہ، سارے نہٕ۔ بلعمِ باعورن، تٔمِس ٲس پنٕنۍ خاندارِنۍ، تٔمۍ نیوٗ سُہ اینڈ کٮ۪ن دۄہن ڈٲلِتھ پونٛسن ہٕنٛز لالچہِ پٮ۪ٹھ۔ زہیر ابن قین کٔمۍ بنوو شہدائے کربلا منٛز اکھ؟ پننہِ خاندارنہِ۔ گوٚو إن من أزواجكم، سارے زنان چھِنہٕ ہِشے آسان کینٛہہ۔ بہرحال، بلعمِ باعورن کٔر اینڈس نیران نیران تِژھ بدبختیا اکھ، دعا کوٚرُن أکِس پیغمبرس خلاف۔ خداین اوس یہِ بلعمِ باعور بنوومُت مستجاب الدعوہ، أمۍ سُنٛد دعا گژھِ ہا کُنہِ تہِ حالتس منٛز قبوٗل۔ ظٲلِم بادشاہن زیوٗن پیغمبرن ہور۔ پتہٕ گوٚو اینڈس درٛاو ییٚتہِ بے ایمان، اینڈس درٛاو بے ایمان۔ گوٚو کٲنٛسہِ ہٕنٛدِس تہِ ایٖمانس چھَنہٕ دُنیاہس منٛز گارنٹی۔ آز چھُ پھلٲنۍ نفرا ایٖماندار، کیٛاہ پتہ پگاہ تہِ آسہِ۔ کیٛاہ پتہ 60 ؤرین اوس ایٖماندارٕے، 80 ؤری ییٚلہِ دُنیا منٛز نیرِ، تتھ پوینٹس پٮ۪ٹھ نیرِ بے ایمان۔ کینٛہہ تہِ ہیٚکہِ گٔژھِتھ۔ کٲنٛسہِ ہٕنٛدِس ایٖمانس چھَنہٕ گارنٹی کِہیٖنۍ۔ توے اوس حضرت یوسف پیغامبر ہمیشہِ خۄدایس دعا کران، دپان اوس، "وتوفني مسلما"، خۄدایا، بہٕ گوٚژھُس پگاہ مُسلمانٕے مرُن، یُتھ نہٕ بے ایمان بہٕ مرٕ، یُتھ نہٕ بے ایمان مرٕ۔ آز ونہٕ بہٕ اکھ چیٖز، ییٚمہِ سۭتۍ انسان چھُ پگاہ بے ایمان نیران۔ واریاہ سبب چھِ، 19 سبب چھِ، 19 وجہ چھِ تِم، یِمو سۭتۍ انسان سٕنٛز عاقبت چھِ غلط گژھان، انجام چھُ گژھان غلط۔ آغاز آسان واریاہ اصل، مگر انجام نہٕ اصل نیران کِہیٖنۍ۔ صحابیو منٛز چھِ زٕ صحابی، اکھ اوس طلحہ، بیٛاکھ اوس زبیر۔ چھا صحیح؟ یِم ٲسۍ لۄکچار پٮ۪ٹھٕکۍ دوست حضرت امیر المومنینس، صحابی رسول صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ سقیٖفُک واقعہ گوٚو، غدیٖر آو مٔشراونہٕ، مگر تَمہِ وِزِ دیُت طلحہن تہٕ زُبیرن ساتھ سقیٖفس نہٕ کینٛہہ، تِمو دیُت غدیٖرسٕے ساتھ، تِمو دیُت امیر المومنینسٕے ساتھ۔ 13 ؤرین روٗدۍ پتہٕ امیر المومنینسٕے سۭتۍ۔ ییٚلہِ وۄنۍ علی بنیو خلیفہٕ، ژوٗرِم خلیفہٕ، علی علیہ الصلوۃ والسلام ژوٗرِم خلیفہٕ آو بناونہٕ، تَمہِ پتہٕ کیٛاہ کوٚر یِمو دۄیو، طلحہ تہٕ زُبیرن؟ یِمن گٔے تھٔدۍ، دوٚپُن، وۄنۍ دی اَسہِ تھٔدۍ پوسٹ۔ وۄنۍ ما دی مولا علی، ما دی تھٔدۍ پوسٹ کٲنٛسہِ؟ تَتہِ ما چھِ دوستی چلان؟ تَتہِ ما چھِ کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ رِشتہٕ دٲری چلان؟ تَتہِ ما چھِ پنٕنٮ۪ن، یہِ ہسا یِم پنٕنۍ خانوادٕ، پنُن یہِ ہسا یہِ قبیٖلہٕ، پنُن خاندانسٕے برونٛہہ پکناوان، سیکٹری تہِ یِہُنٛدُے، گورنر تہِ پننہِ قبیٖلُک؟ یہِ گوٚو تہِ، یہِ گوٚو تہِ۔ مگر علی علیہ السلام اوس نہٕ تَمہِ دۄہ زامُت۔ سُہ اوس نہٕ رِشتہٕ دٲری ہٕنٛدِس آدھارس پٮ۪ٹھ، رِشتہٕ دٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ گورنری بٲگراوان کِہیٖنۍ۔ دوستی ہٕنٛدِس بُنیادس پٮ۪ٹھ تہِ اوس نہٕ مولا حیدر کرار گورنری بٲگراوٲنی۔ کُس رِشتہٕ دار بنووُن گورنر کُنہِ جایہِ؟ آ، علی سٕنٛدِ برونٛہہ وٕچھِو، رِشتہٕ دارٕے یوت چھِ گورنر۔ زامتٕرِس کم کم تھٔدۍ پوسٹ آیہِ دِنہٕ علی سٕنٛدِ برونٛہہ۔ مگر مولا علی یوت چھُ سُہ یُس نہٕ رِشتہٕ دٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ دِوان چھُ کینٛہہ۔ طلحہ تہٕ زُبیر چھِ لۄکچارٕ پٮ۪ٹھٕکۍ دوس امیر المومنینس۔ ییٚلہِ بہٕ وٕچھُکھ نا علی نا دِیہِ نہٕ، یہِ نا چھُنہٕ پننٮ۪ن باین وٕچھان کینٛہہ لحاظہٕ۔ أمِس نِش پنُن بوے حضرت عقیل آو، عقیل وَنٮ۪س، یا علی، ژٕ چھُکھ وۄنۍ خلیٖفہٕ، بہٕ چھُسے ژےٚ بوے، مےٚ ہُراو تَتھ پٮ۪نشنَس۔ مولان چھے پَے کیٛاہ کوٚر؟ کیٛاہ کوٚرُن؟ شِستُر ترٛووُن اَتھ نارَس منٛز، دامبرِس منٛز، شِستُروٗ سیٖکھ، سُے لوگُن عقیٖلَس علیہ السلامَس زنٛگہِ۔ دوٚپُس، بھائی، یہِ کیٛاہ کوٚرتھَن؟ دوٚپنَس، یہِ نار ہیوٚک ژےٚ برداشت کٔرِتھ، سُہ نار کَرَکھ برداشت؟ یہِ گوٚو علی، یُس پننہِ عدلن مور۔ قتل امیر المومنین لشدت عدلہ۔ علی آو مسجد کوفس منٛز مارنہٕ، کیازِ؟ تٔمِس اوس عدل واریاہ زیادٕ۔ لشدت عدلہ، لشدت عدلہ۔ اچھا، پتہٕ کوٚر یِموٕے پھُٹرٲو بیعت علی حیدر کرارس سۭتۍ۔ پتہٕ لوٚڑُکھ جنگا اکھ، یتھ جنگس ونان چھِ جنگِ جمل۔ طلحہ تہٕ زُبیر ٲسۍ تتھ منٛز۔ وٕچھِو یِمن دۄن ہُنٛد آغاز کیُتھ اوس، انجام کیُتھ اوس۔ گۄڈٕنیُک چیٖز، اکھ وجہ ییٚمہِ سۭتۍ انسان سُنٛد آغاز اصل آسہِ تہٕ مگر انجام چھُنہٕ صحیح پتہٕ نیران کینٛہہ، سُہ گوٚو حُبِ دُنیا، دُنیہُک محبت۔ یوٗت انسان سٕنٛدِس دِلس منٛز یہِ دُنیاہُک محبت آسہِ نا أمۍ جاے کٔرمٕژ، جاے کٔرمٕژ، تیوٗت چھُ باسان نسا مُمکِن چھُ وقتِ ٲخٕر مرنہٕ وِزِ نہ روزِ نہٕ أمِس یہِ ایٖمان وۄنۍ سۭتۍ، یا نیرِ بٔلۍ بے ایٖمان۔ نٮ۪ماز پٔرِتھ، 60 ؤرین عبادت کٔرِتھ تہِ ہیٚکہِ بے ایٖمان نیٖرِتھ۔ کیٛازِ؟ أمِس چھِ دُنیا دِلس منٛز کَمِچ جاے؟ دُنیہٕچ جاے، دُنیہٕچ جاے۔ اچھا، ییٚتٮ۪ن ییٚلہِ بچہٕ بدُنیا یِوان چھُ، أمِس چھِ پتہٕ یہِ نٔرس امبلیکل کارڈ ژٹان۔ امبلیکل کارڈ گوٚو، یُس توٗنس پٮ۪ٹھ چھُ آسان کیٛاہ؟ نان، نانٕے چھِنا ونان۔ اگر سۄ دٔر ٲس، دٔر مثال، سۄ چھِ آسان واریاہ نرم، توے چھِ آسٲنی سان ژھٮ۪نان۔ اگر سۄ زیادَے دٔر آسہِ، سۄ ژھٮ۪نہِ نہٕ آرام سان کینٛہہ، تَتھ زَن پیٚیہِ آرٕ لاگُن پَتہٕ۔ کۭژاہ سختی گژھِ۔ سُہ امبلیکل کارڈ یُس آسان چھُ، سُہ چھُ آسان بَچَس ماجہِ ہٕنٛدِ شِکمُک کنیکشن اَکھ۔ مگر تَمہِ کنیکشن چھُنہٕ وۄنۍ ییٚتہِ ضوٚرَتھ کِہیٖنۍ۔ تَوَے دَپان، یہِ چھُنہٕ وۄنۍ ضوٚرَتھ ژےٚ، یُس یہِ تورٕ کہِ عالمُک کنیکشن، وۄنۍ ژوٚٹُے اَسہِ یہِ، وۄنۍ چھُکھ یَتھ عالمَس منٛز۔ چھا صحیح کَتھ؟ پَتہٕ ییٚلہِ بَچہٕ بوٚڑ بوٚڑ گژھان چھُ، بالغ گژھان چھُ، ییٚتہِ تہِ چھُ یہِ بَڑاوان واریاہ کنیکشن، واریاہ امبلیکل کارڈس۔ حُبِ دُنیہُک کنیکشن، مالُک کنیکشن بَڑاوان ییٚتہِ۔ تِم نانہٕ کران دَرِ، تِم نانہٕ کران دَرِ۔ یٔڈ منٛز ٲس اَکٕے نان دٔر، سۄ تہِ ٲس نہٕ پوٗرٕ دٔر، مگر دُنیہٕکۍ کنیکشن چھِ واریاہ زیادٕ۔ یِم چھِ واریاہ مضبوٗط۔ حُبِ دُنیہٕچ نان چھےٚ واریاہ مضبوٗط، نہ دُنیہُک محبت، سوشل سٹیٹس، عزت، ہُہ یہِ پونٛسہٕ۔ پتہٕ چھُ یِوان بیٛاکھ اکھ ڈاکٹرا اکھ، ییٚمِس حضرت عزرائیل چھُ ناو، ملک الموت چھُ ناو، سُہ چھُ پتہٕ دُنیہٕچ نان أمِس ژٹان۔ ییٖژ مضبوٗط آسٮ۪س، تیٖژ چھِ سختی یِوان ژھٮ۪ننس منٛز۔ تۄہہِ توٚروٕ فِکرِ؟ ییٖژ سخت، ییٖژ مضبوٗط ٲسٕن بنٲومٕژ دُنیہٕچ نان، تیوٗت چھُ عزرائیلس لگان وقت ژٹنس۔ یعنی وِزِ نا جان چھُس نٮ۪بر کڑُن، یُس روح چھُس قبض کرُن۔ کٲنٛسہِ چھِ آسان دُنیہٕچ نان بنٲومٕژ واریاہ مضبوٗط، حُبِ دُنیا واریاہ، أمِس چھُنہٕ سہل سہل زُو نیران سیوٚد۔ یہِ چھُنہٕ مانان نیرنُے ییٚتہِ۔ یہِ پیوٚو کھکھرِ نیُن، یہِ پیوٚو زبردستی کڑُن ییٚمہِ دُنیا منٛز۔ آ، تِم گٔے الگٕے۔ ییٚلہِ تِمن ضرب یِیہِ، تِم چھِنہٕ ونان، "ہاے، أسۍ کیازِ موٗدۍ، أسۍ کیازِ درٛاے ییٚمہِ دُنیا؟" تِم چھِ ونان، "فزت برب الکعبہ، ربِ کعبہ سُنٛد قسم، آز گوس بہٕ۔" یہِ کُس چھُ؟ نعرہ حیدری! حیدری! فزت برب الکعبہ۔ اے عزرائیل، اے ملک الموت، ژٕ آکھا آز مےٚ یہِ نان ژٹنہِ دُنیہٕچ؟ مےٚ اوسُے کر تام دُنیاہس ترٛیٚیہِ لٹہِ طلاق دیُتمُت۔ ژٕ آکھ آز؟ مےٚ اوس دُنیا کر تام ترٛوومُت، ژٕ آکھ آز؟ توے گوٚژھ بہٕ کامیاب۔ دُنیہُک محبت چھُ گۄڈٕنیُک وجہ، ییٚمہِ سۭتۍ انسان چھُ ایماندار ٲسِتھ اینڈس نیران بے ایمان۔ اینڈس نیران بے ایمان۔ عاقبت بخیر چھُنہٕ گژھان کینٛہہ۔ اکھ خطبہ چھُ نہج البلاغُک، یہِ پرٕ بہٕ تہٕ یہِ کرٕ بہٕ خطبہٕ تمام۔ أتھۍ دُنیہکِس محبتس متعلق فرماوان امیر المومنین اسد اللہ الغالب، غالب کل غالب، علی ابن ابی طالب۔ امیر کائنات فرماوان، "واحذرکم الدنیا فانہا منزل قلعة لیس بدار نجعة قد تزینت بغرورها وغرت بزینتها فإنها دار حانت على ربها فخلط حلالها بحرامها وشرها بخيرها ومرها بحلوها وحياتها بموتها. لم يصفها الله تعالى لأوليائه ولم يزنها على أعدائه. خيرها زهيد، شرها عتيد، جمعها ينفذ، ملكها يسلب، عامرها يخرب. فما خير دار تنقض انقضاء البناء، وعمر يفنى فيها فناء الزاد، ومدة انقطاع تنقطع السير۔ بوٗزِو، امہِ خطبُک نصف پوٚر مےٚ۔ امیر کائنات فرماوان، "واحذرکم الدنیا"، اے انسانا، دُنیا نِش ژل دوٗر، کھوژ دُنیاہس۔ "فانہا منزل قلعة"، یہِ چھُ سُہ منزلہ اکھ، ییٚتہِ چھُنہٕ آرام کٲنٛسے۔ منزل قلعة، یہِ چھُ نیرنٕچ جاے۔ "ولیس بدار نجعة"، یہِ چھَنہٕ روزنٕچ جاے۔ یِتھ کتھٕ ہیٚکہِ فقط تہٕ فقط علی حیدر کرارٕے یوت کٔرِتھ۔ اگر ژےٚ بیٚیہِ چھُے باسان کانٛہہ بعد از رسول علی ہیوٗ، تٔمۍ سُنٛد کلام تہِ پر، تٔمۍ سُنٛد کلام تہِ پر۔ پتہٕ فرماوان علی، ژےٚ چھے پَے یہِ دُنیا کیٛاہ چھُ؟ "قد تزینت بغرورها وغرت بزینتها"۔ یہِ چھُ پنٕنۍ زیٖنت دی دی انسانس غروٗرس منٛز کران مُبتلا۔ پتہٕ چھُ انسانس پنٕنۍ رنگ ہاوان ہاوان انسانس غٲفِل کران یہِ دُنیا۔ پتہٕ فرماوان علی علیہ الصلوۃ والسلام، دپان، یہِ دُنیا چھُ سُہ جاے اکھ، "دارها حانت علی ربها"، سُہ گرا یُس خۄدایس چھُ کھران، یعنی خۄدایَن چھُ تھوٚومُت یہِ اکھ ہیٖچ بنوومُت چھُنہٕ یہِ جاے۔ یہِ کیٛازِ چھےٚ ہیٖچ جاے؟ "فخلط حلالها بحرامها"، خۄداوندِ کریٖمن چھُ دُنیاہس منٛز حلال تہٕ حرام تھوٚومُت مِکس کٔرِتھ۔ یہِ چھُ انسانس پانس تام، یہِ کڑِ حلال نِش حرام الگ۔ "وشرها بخیرها"، یہِ چھُنہٕ شر تہٕ خیر تھوٚومُت رلٲوِتھ۔ "وحیاتها وموتها"، یہِ چھُنہٕ حیات تہٕ موت تھٲومٕژ رلٲوِتھ۔ "وحلوها ومرها"، یہِ چھُنہٕ ٹیٚچھر تہٕ میچھر تھوٚومُت رلٲوِتھ۔ علی فرماوان، یہِ چھُ سُہ دُنیا، "لم یصفها اللہ تعالی لأولیائہ"، خۄدایَن چھَنہٕ یہِ پننٮ۪ن دوستن خٲطرٕ صاف جایا بنٲومٕژ کینٛہہ۔ خۄدایَن چھَنہٕ یہِ پننٮ۪ن دوستن خٲطرٕ صاف جاے بنٲومٕژ کِہیٖنۍ۔ "ولم یزن بها علی اعدائہ"، ادٕ دُشمن، یِم پنٕنۍ دُشمن چھِ خۄدایَس، تِم تہِ رُکٲیِن نہٕ ییٚمہِ نِش لاب تُلنہٕ پٮ۪ٹھٕ۔ بس کٔرِو عٲش، تُلِو۔ یہِ چھُ سُہ دُنیا۔ علی حیدر کرار فرماوان، "خیرها زہید"، ییٚتہِ چھُ خٲر کمٕے، خٲر چھُ ہُتہِ، ییٚتہِ چھا؟ "خیرها زہید"، خٲر چھُ کمٕے۔ "شرها عتید"، شر چھُ واریاہ۔ امیر المومنین فرماوان، "وجمعها ینفذ"، جمع چھُ جلدی گژھان خرٕچ ییٚتہِ۔ "وملکها یسلب"، ییٚتہِ چھُ حکوٗمت تھپہِ یِوان نِنہٕ۔ "وعامرها یخرب"، ییٚتہِ چھِ بلڈنگ گژھان خراب، ییٚتہِ چھِ بلڈنگ یِوان نٔہناونہٕ۔ انسانا، کتھ دُنیاہس سۭتۍ لوٚگُتھ ژےٚ دِل؟ علی حیدر کرار فرماوان، "فما خیر دار تنقض نقض البناء"۔ یہِ چھُ سُہ گرا اکھ، تتھ گرس منٛز کُس مزٕ آسہِ یُس پرانہِ بلڈنگ پٮ۪ٹھ چھلہِ چھلہِ آسہِ ؤسۍ پٮ۪وان؟ تتھ گرس منٛز چھُنہٕ کانٛہہ مزٕ۔ پتہٕ فرماوان حیدر کرار، "وعمر یفنی فیہا فناء الزاد"۔ تتھ زندگی، تتھ عمرِ تہِ چھُنہٕ کانٛہہ مزٕ۔ یۄس زاد گوٚو سُہ توشہِ۔ بہٕ زن درٛاس پکنک، مےٚ تُل پانس سۭتۍ کانٛہہ گنجس منٛز کھٮ۪ن چٮ۪ن۔ سُہ چھُنہ جلدی مۄکلان سُہ کھٮ۪ن چٮ۪ن، یا گژھِ خراب، نتہٕ نِمون کھٮ۪تھ، مگر روزِ نہٕ سُہ أتھۍ کُنہِ تہِ حالتس منٛز کِہیٖنۍ۔ دپان، تتھ عمرِ تہِ چھُنہٕ کانٛہہ فٲیدٕ یُس زادٕکۍ پٲٹھۍ جلدی وُڈِتھ آسہِ گژھان۔ "ومدة تنقطع انقطاع السیر"۔ دُنیہٕچ یۄس یہِ مُدت چھےٚ دُنیہُک یہِ عٲش آرامہ، یہِ نہ چھُنہٕ روزن وول کینٛہہ۔ لہذا کر تیٲری وُڈو کرنٕچ توٗرۍ۔ توے چھُ اولیاء خداین یہِ دُنیا باسان قٲد خانہٕ۔ چھا صحیح؟ جنت باسان ٲخری مقام اصل۔ ٲخرتٕے باسان تِمن گرٕ۔ یہِ باسان قٲد خانہٕ۔ خدایا، دِموے واسطہٕ ییٚمہِ عیٖدِ غدیٖرُک۔ دِموے واسطہٕ ییٚمہِ روزِ جمعہُک۔ واسطہٕ چھی امیر المؤمنین سُنٛد۔ واسطہٕ چھی تٔمۍ دستہِ مبارکُک، ییٚمہِ غدیٖر کہِ دۄہ علی حیدر کرار سُنٛد دستہِ مبارک تھوٚد تُلِتھ من کنت مولہُک اعلان کوٚرُن۔ واسطہٕ چھی تَمے اعلانُک، تَمہِ غدیٖر کہِ دۄہُک۔ خدایا، سانٮ۪ن گۄنہن گُزران، سانٮ۪ن گۄنہن غفران، عذابِ قبر نِش امان، فشارِ قبر نِش کر آزاد، سکرت الموت کر سانہِ خٲطرٕ آسان، منازل القبر، منازل الآخرت سانہِ خٲطرٕ آسان۔ خداوندا، گۄناہ گار چھِ أسۍ، خطا کار چھِ أسۍ، عصیان کار چھِ أسۍ۔ سانٮ۪ن گۄنہن تہٕ خطہن کر تہٕ گُزران۔ کۭتیاہ بیمار نظرن تل۔ التماس گوٚو خصوٗصی کینٛژن بیمارن خٲطرٕ۔ بواسطۂ صدیقۃ الشہیدہ ام ابیہا بتول العذرا فاطمۃ الزہرا سلام اللہ علیہا، یِمن بیمارن کر ییٚمے آن پننہِ کرمُک دوا، پننہِ دوا خانُک کٔرزٮ۪کھ دوا، پننہِ شفا خانُک کٔرزٮ۪کھ شفا، بہشت کہِ سلسبیلُک کرتکھ دوا، سانٮ۪ن دادٮ۪ن تہِ کٔرزِ دوا، سانٮ۪ن مرضن تہِ کر شفا۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر.